میٛٲنِس کٔرۍتو، تُہۍ کٔرِو أمِس ییٚتہِ مدد۔ السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس دردناک واقعہَس مُتعلِق کَتھ۔ بیٚیہِ ہاوٕ تۄہہِ بہٕ زٕ وایرل ویٖڈیو کِلِپ دوستو، یِم زَن اِنسانَس حٲران چھِ کَران۔ یُس زَن گۄڈٕنیُک دردناک واقعہ برونٛٹھ کُن چھُ آمُت، سِکریٖنَس پٮ۪ٹھ ٲسِو تُہۍ أمِس لٔڑکہٕ سٕنٛز فوٹو وٕچھان، یِہُنٛد ناو چھُ انعام الحق تہٕ یہِ چھُ روزان سرینگرَس اَندَر۔ أمِس چھِ برین ہیمریج کہِ وجہ سۭتۍ ڈیتھ گٔمٕژ۔ دوستو، یِہِنٛدِ خٲطرٕ کٔرِو دُعا، اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ ہاوو تۄہہِ بہٕ ییٚتٮ۪ن گۄڈٕنِچ وایرل ویٖڈیو کِلِپ دوستو، تُہۍ وٕچھِو کہِ اَجہِ کورِ کۭژاہ اَصٕل چھِ آسان، تِم کۭژاہ اَصٕل چھِ آسان خۄدایَن بَنامژٕ، تِم کِتھ کٔنۍ چھِ ہر ساتہٕ سونٛچان، ہر کُنہِ رنٛگہٕ سونٛچان، اَسہِ کیٛاہ پَزِ کَرُن تہٕ کیٛاہ نہٕ پَزِ کَرُن۔ تُہۍ وٕچھِو گۄڈٕ یہِ وایرل ویٖڈیو کِلِپ۔ چلو دوستو، وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ۔ دوستو، ہونۍ بوٚچھ اَکھ چھُ آسان اَتٮ۪ن نٮ۪بر کُن ترٛوومُت، اَتٮ۪ن چھِ آسان اَکھ ڈرٛین، یِم چھِ أمِس تُلان تہٕ یِم چھِ أمِس بیٚیِس سایڈَس کُن تھاوان تاکہِ یِہُنٛد زُو ہیٚکہِ بٔچِتھ۔ دوستو، تُہٕنٛز کیٛاہ راے چھِ اَتھ بارَس منٛز؟ بیٚیہِ ہاوٕ تۄہہِ بہٕ ییٚتٮ۪ن دوٚیِم وایرل ویٖڈیو کِلِپ، تُہۍ وٕچھِو یہِ ضروٗری تہٕ ضروٗری، بیٚیہِ کٔرِو یِمَن مہربٲنی تہٕ مہربٲنی کٔرِتھ مدد۔ رۄپیہِ لاگو، بہٕ چھَس کران اَماوَس اپیٖل، میٛٲنِس مٲلِس کٔرۍتو، تُہۍ کٔرِو أمِس ییٚتہِ مدد، تۄہہِ تہِ حظ کَریو خۄداے۔ میٛٲنِس فادرَس کٔرِو مدد، أسۍ حظ چھِ زٕ بیٚنہِ۔ کم سے کم کٔرِو راہہِ خۄدایَسٕے پٮ۪ٹھ مدد، لُکھ چھِ گژھان حجَس، تُہۍ کٔرِو یہِ حج ییٚتی، اَسہِ کٔرۍتو مدد راہہِ خۄدایَس پٮ۪ٹھ۔ مےٚ حظ گوٚژھ اَتھ حظ، أسۍ چھِ لَگان 10 لَچھ رۄپیہِ تہِ، مےٚ چھِ ہارٹَس پرٛابلِم، ترٛےٚ وال ترٛاوُن تہِ، مےٚ چھُنہٕ کانٛہہ سہارَے، مےٚ کٔرِو مدد میون تام۔ چلو دوستو، وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ۔ دوستو، ہر کانٛہہ کَرِ کوٗشِش یِمَن کَرِ مدد، اگر نہٕ کانٛہہ ہیٚکہِ مدد کٔرِتھ، سُہ کٔرِن ویٖڈیو شِیر۔ سِکریٖنَس پٮ۪ٹھ چھُ بیٚیہِ اٮ۪کاوُنٛٹ نمبر دِتھ، أتھۍ اٮ۪کاوُنٛٹَس ترٛاوِ۔ باقٕے مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُ سارنٕے اللہ حافظ۔